وعليكم السلام جی. وعليكم السلام ورحمة الله وبركاته. ژٕ کیٛاہ حظ کران؟ سر بہٕ چھُس یتھ یہِ بریک نِشان دِوان. یہِ شولہٕ لیول کیٛاہ تھانۍ کَڑان؟ یہِ لیول کیٛاہ چھُو ژٕ کران؟ اَمہِ سۭتۍ کیٛاہ گژھان چھُ؟ یہِ حظ چھُ لگزری باتھروٗم. پَلستر تہِ گۄڈے کٔرِتھ تھوٚمُت کیٛاہ تھانۍ؟ یہِ چھُ پَلستر اَسہِ سر اَسہِ چھِ چٲنۍ ویٖڈیو حظ عام وٕچھان. تۄہہِ چھُو ووٚنمُت پَلستر ہسا گژھِ آسُن شولہٕ کٔڑِتھ تَمہِ پَتہٕ ہیٚکو ڈایمیٖٹر لٲگِتھ. کُنہِ جایہِ کُس باتھروٗم چھُ بَناوُن؟ یوٗتاہ بوٚڑ باتھروٗم یہِ کُس باتھروٗم چھُ؟ یَتھ چھُ کیبن. یہِ چھُ اینکروجر یَتنس. اچھا یوکُن چھُ یَتھ واش بیسن تھوٚمُت. اچھا سِٹیٖم جنریٹر کَتھ منٛز چھُ لاگُن یَتھ؟ اچھا سُہ لَگہِ أتھۍ منٛز یَتھ اینکروجرس منٛز. اچھا اچھا یَتھ باتھروٗمَس کیاہ ریٹا چھِ پَتہٕ گژھان؟ یہِ گژھِ 30,000 تہِ تَیار کٔرِتھ، 50,000 تہِ یوٗتاہ مان ژٕ خٔریٖدار آسہِ تہٕ یوٗتاہ محنت کَرُس. اچھا یَتھ وٲتۍ سُہ دۄہ آب دِوان تار گژھِ نہٕ روزُن. اچھا آب. اچھا ییٚتہِ چھِ کیازِ اَسہِ جٲرۍ وٲرۍ لٲگِتھ یہِ گژھِ نہٕ خراب گژھٕنۍ کِہیٖنۍ. نیبر چھِ گرٕ خراب. پَلسترُک کیاہ فٲیدٕ چھُ اَسہِ اگر أسۍ وَنو کہِ لۄکٕٹۍ لۄکٕٹۍ باتھروٗم چھِ بَناوان أسۍ گَرَن منٛز، تَتھ کیاہ فٲیدٕ چھُ پَلسترَس؟ تَتھ چھا گۄڈٕ پَلَسٹَر کَرناوُن کِنہٕ نہ؟ لۄکٹٮ۪ن چھُنہٕ ضروٗری اَسہِ پَلَسٹَر کیٚنٛہہ. لۄکٕٹۍ ذٔریعہٕ آسہِ تَتھ چھُ گۄڈٕ اگر سیرِ کٲم دِمو أسۍ نظر، اگر لیولہِ ٲس تیٚلہِ چھُنہٕ پَلَسترٕچ ضوٚرَتھ کِہیٖنۍ کِہیٖنۍ. اگر نہٕ یہِ لیوَل اَسہِ درٛایہِ اَسہِ چھُ پَلَسٹَر کَرناوُن گۄڈٕ لیولہِ تَمہِ پٮ۪ٹھ لاگٕنۍ کٲم. لگزری باتھروٗمَس منٛز اگر وۄنۍ نارمل آسہِ؟ نارمل چھُنہٕ کِہیٖنۍ، تَتھ یوٚت گژھِ نہٕ تُلُن. اچھا مگر لگزریَس چھِ یوٗتاہ محنت کَرٕنۍ ضروٗری. یوٗتاہ محنت کَرٕنۍ ٹایم کوتاہ لَگہِ یَتھ باتھروٗمَس پَتہٕ یِم سٲلِم یِم اَلمارِ وَلمارِ کھَنٛڈنَس سٲلِم داتھرُک پٮ۪ٹھ فال سیٖلِنٛگ تہِ چھِ یَتھ پٮ۪ٹھ کَرٕنۍ، کَنسیٖلڈ شاوَر چھِ ترٛاوٕنۍ، لایٹِنٛگ سٲلِم داتھرُ لاگُن. دَہ مٔہیٖنی مےٚ چھُ باسان زیادٕ لَگہِ. اگر محنت کَرِ 10-15 مٔہیٖنی لَگہِ. اچھا مگر سُہ چھُنہٕ مَسلہٕ، أسۍ کِتھ پٲٹھۍ دِمو. اَمِچ دٮ۪ماغٕچ خرچہِ، اَمِچ ڈرٛینِنٛگ نیرَس دَہ ساس، کَپٲرۍ کیاہ کَرُس؟ اچھا یہِ اینکروجر ڈرٛایِنٛگ کٔمۍ چھِ دِژمٕژ یَتھ؟ سَر یہِ اوس اِنجیٖنَر صٲب ییٚتی تہٕ تَمی. اچھا